اَسہِ آز یہِ اَسہِ پانہٕ ییٚتہِ، ییٚتہِ چھُ ممی کٔرمٕژ، سُہ پٮ۪ٹھ ووت أمِس بَڑٕ محنت کران، ڈیزی تہِ ٲس آمٕژ اَتہِ گریٹر نوئیڈا پٮ۪ٹھ۔ تہٕ یِمو کوٚر اَتہِ، پانہٕ چھِ یِم بَڑٕ جان پٲٹھۍ ییٚتہِ مَناوان۔ یِمو کٔر روٹھ تہٕ کٔرِو، ہیٚکِو تُہۍ وٕچھِتھ کہِ یِم روٹھ چھِ بَنٲومٕتۍ، بَڑٕ جان پٲٹھۍ روٹھ چھِ بَنٲومٕتۍ۔ یہِ چھُکھ تھوٚومُت ییٚتٮ۪ن ییٚتہِ گنپت صٲب تہٕ چھُکھ تھوٚومُت ییٚتٮ۪ن۔ گنپت جی وٕچھِو، یہِ کوٗتاہ بوٚڑ بارٕ گنپت جی چھُ ییٚتہِ اَسہِ، ییٚمۍ سُنٛد فوٹو تہِ چھُ اَسہِ ییٚتٮ۪ن چھُ اَسہِ یہِ، یَتھ کیٛاہ وَنان چھِ؟ آ، یِم تہِ چھِ اَسہِ، یُس اَتہِ وُچھ تہٕ ترٛاوُن، بیٚیہِ چھِ روٹھ تھوٚومُت۔ یہِ چھُ ببوٗجی تہِ چھُ ییٚتٮ۪س بِہِتھ، ییٚتہِ چھِ ممی تہِ چھِ، ببوٗجی چھُ ییٚتٮ۪س بِہِتھ، بیٚیہِ چھِ ییٚتہِ سٲری یِم تُہۍ وٕچھِو، فٔسٹ کلاس موسم، کوٗتاہ بَڑٕ جان موسم چھُ۔ تہٕ وۄنۍ وَنو ممی اَسہِ وارٕ کارٕ اَمِچ آز کَتھ، اَمِچ پَنٕچ مہما، یُس بٔڑ بارٕ مہما چھِ، یہِ وَنو أسۍ کہِ وارٕ کارٕ وَنٕنۍ۔ 10 مِنٹَن، 5-10 مِنٹَن کَرِ یہِ ختم، کیٛازِ یہِ چھُ بَڑٕ جان۔ تہٕ وۄنۍ کیٛاہ وَنہِ رٮ۪تہٕ، یہِ اوس رٮ۪تَن منٛز رٮ۪تہٕ۔ رٮ۪تَس منٛز رٮ۪تھا مٲدرٕ وِنایَک ژورَن دۄہَن، رٮ۪تَس منٛز رٮ۪تھا مٲدرٕ کَتھا وِنایَک ژورَن دۄہَن، آتوار۔ یہِ اوس آز چھُ شُکروار، کینٛہہ چھُنہٕ پَرواے، ٹھیٖک چھُ۔ یہِ اوس اَکھ راز وارٕ کارٕ بَناوان۔ آز چھُ 29 اگست۔ یہِ اوس اَکھ راز وارٕ کارٕ بَناوان۔ 25 ؤری گٔے اَسہِ تقریٖباً کُنشیٖتھ نَمَتھ پٮ۪ٹھ کٔشیٖرِ پٮ۪ٹھ نیٖرِتھ۔ اَکہِ دۄہ کوٚر تٔمۍ روٹھ، یہِ تٔمِس اوس، یہِ اوس دَرٕ مٔنٛزۍ روٹھ دِوان تہٕ مگر پَتہٕ أمِس اوس رازَس نیرُن۔ راز آو اورٕ، دوٚپنَس، "مےٚ چھُ نیرُن، مےٚ گوٚو ژیر تہٕ مےٚ دِ جل جل کیٛاہ تام پَلو وَلو۔" أمۍ ووٚنُس، "ٹھٔہرِو، یَتھ کَرو گۄڈٕنٮ۪تھ روٹھَس۔" مےٚ چھُ پنٛنہِ بابہِ ہٕنٛز یاد، بہٕ چھَس سُے وَنان۔ آ، بابہِ ہُنٛد وَن، فٔسٹ کلاس، سُہ چھُ ساروی کھۄتہٕ موج چھےٚ سانہِ یاد یِوان، مےٚ چھُ پنٛنہِ بابہِ سۄکھ راتھ دیُتمُت۔ بہٕ چھَس بابہِ ہُنٛد ناو ہٮ۪وان فخرٕ سان۔ تیٚلی چھےٚ خۄش گژھان۔ ماجہِ ہٕنٛدِ کھۄتہٕ چھَس بہٕ ہاوان بابہِ ہُنٛد ناو۔ بہٕ چھَس تٔمۍ سُنٛد ییٚکیٛاہ بِہِتھ پٮ۪ٹھ۔ آ، بابہِ ہُنٛد، بابہِ ہُنٛد۔ بابہِ ہُنٛد ناو فخرٕ سان ہٮ۪وان۔ تہٕ ووٚنمُت چھُنَس یہِ، کیٛاہ چھِ وَنان؟ أمِس چھُ بابہِ، أمِس چھُ دۄنوٕنی کھار ناو۔ یہِ اوس اوٚٹھرِ پٮ۪ٹھ، سٲیِہ پوٗرِ پٮ۪ٹھ۔ أمِس چھُ ڈیڈی پیارے کِشن کھیر، پنڈت پیارے کِشن کھیر۔ اوس اکھ مَناوان تہٕ أمِس آو، أمِس چھِ ویشناو مٔمی ہٕنٛز مٔمی۔ أمِس گوٚو کروٗر۔ تٔمۍ سُنٛد فادر مٔمی ہٕنٛز۔ تُہۍ کوٗتاہ چھِو کران اویئر؟ أمِس آو نہٕ بوزنَے، أمۍ کوٚر غُصہٕ، یہِ آو بوٗٹھ ژھٲنٛڈتھٕے، پوٚک أمہِ پَنہٕ پیٚٹھۍ۔ یہِ پوٚک پَنہٕ پیٚٹھۍ بوٗٹھ ژھٕنتھٕے تہٕ مگر اَمی وقتہٕ گوٚو سورُے، یہِ رازَس سورُے مۄکلٲے مٔشِتھ۔ ہے، رازٕ سا گوٚو، رازَن چھُ رٔشوت روٚٹمُت، رازٕ سا گوٚو، یہِ راز کٔرِوُن سُہ یکدم اریسٹ۔ جیل، اریسٹ کٔرِوُن۔ جیل نیوٗن سُہ۔ آ، یِمَن دِیِو سا، أمِس گٔے رازسی سٲری أمِس ختم۔ دِیِو سا رازسی وازسی سٲری ختم۔ أمِس نہ سا چھُنہٕ کِہیٖنۍ تھاوُن بَس۔ یِم بِچٲرۍ چھِ پٔتھرِس پٮ۪وان، یِمَن چھُنہٕ کانٛہہ آسان کھٮ۪ن۔ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ آسان، یِم چھِ جُگی جھونپڑی منٛز گژھان۔ راز چھِ نِوان تہٕ گژھان جیلَس منٛز۔ ٲخٕر کٔرِتھ چھِ گژھان کٲم تہٕ یہِ چھِ گژھان، یہِ چھِ واریاہ وقت چھُ گژھان تہٕ یہِ چھِ آسان یہِ اَکہِ دۄہ یہِ کوٗر، یِم چھِ بِچٲرۍ کران یہِ محلَس منٛز بِچٲرۍ کٲم، یِمَن شُرٮ۪ن کھٮ۪ن چٮ۪ن دِوان۔ کوٗر چھِ گژھان تہٕ یہِ چھِ کران بانہٕ وانہٕ مانٛجان تہٕ اَنان پونٛسہٕ تہٕ کران۔ اَکہِ دۄہ چھُ أکِس گَرَس منٛز آسان، ییٚمِس چھِ ماجہِ کیٛاہ تام پَلو وَلو چھِ کانٛہہ چھَلان، یہِ چھِ گژھان وۄنۍ مٲجی ٹھٔہرِو، یِمَن حظ چھِ دٲے نیران، بہٕ گژھٕ ہا یِمَن تہٕ بہٕ اَنَے توٚمُل، کانٛگرے اَنَے توٚمُل۔ دَپان چھِس، اچھا گژھ کوٗرِ اَنتَم۔ تہٕ یہِ چھِ گژھان اور تہٕ یہِ چھِ وَنان، مےٚ دیٖتو توٚمُل۔ اَتہِ چھِس وَنان، کوٗری وَلہٕ بیٚہہ، ژٕ بیٚہہ تام 2 مِنٹَن، أسۍ کَروے پرٛیپُن، أسۍ چھِ کَران بیٚیہِ گَرَس منٛز چھُ پَن دِوان، اوٹ کَران، أسۍ دِموے ژےٚ پَن، پَن دِمو تہٕ ژےٚ دِموے پَتہٕ، پرٛیپُن کَرو پرٛیپُن دِموے ژےٚ پَتہٕ۔ پرٛیپُن کَرو، نٔویٖد کَرو۔ روٹھ دِموے ژےٚ پَتہٕ۔ آ، پَتہٕ دِموے ژےٚ نٔویٖد، ژےٚ دِموے پَتہٕ کانٛگرِ توٚمُل۔ یہِ چھِ گژھان تہٕ بیٚہان۔ یہِ چھِ سونٛچان، واے میٛٲنۍ، میون مول تہِ اوس نہ یی کران تہٕ سٲنۍ مٲلۍ وٕچھ کیٛاہ کوٚر۔ یہِ چھِ وۄنۍ پَتہٕ یوٚت گژھان، یِم گژھان چھِ، أمِس چھِ دِوان پَن وَن، یہِ چھِ سٮ۪ٹھاہ خۄش گژھان۔ اَتہِ چھِ یِم کران نٔویٖد ؤویٖد تہٕ کھٮ۪وان چھِ یہِ نٔویٖد۔ یہِ چھِ یہِ روٹھ ہن اَنان تہٕ دِوان ماجہِ گَرٕ، اَنان توٚمُل۔ دَپان چھِس، "ژےٚ کیٛازِ گوٚے کوٗر ژیر؟" دَپان چھِس، "کِہیٖنۍ نہٕ ماجی، وٕچھی یِم چھِنَے پَن دِوان۔" دَپان چھِس، "واے کوٗرۍ، أسۍ تہِ ٲسۍ کران، مگر چٲنِس مٲلِس گوٚو نا سٮ۪ٹھاہ اہنکار، تٔمِس اوس اہنکار، گُمان اوس تٔمِس، سُہ بھی کوٚر، تٔمۍ بھی کوٚر سٮ۪ٹھاہ، تٔمۍ کوٚر پَنٕنۍ راز سٲرٕے ناش، أسۍ بھی پیٚیہِ پٔتھرِس، أسۍ لوٚگ نہٕ کِہیٖنۍ۔" بہٕ چھَس دَپان، "ماجی، ژٕ مہٕ بَر فِکرِ، أسۍ تہِ بَناوو۔" دَپان چھِس، "کِتھ پٲٹھۍ بَناوو؟ اَسہِ نَے چھُ یہِ نہٕ، اَتھ گژھِ آسٕنۍ کوٗرِ مٔدریر، اَتھ گژھِ آسُن یہِ اوٹ، اَتھ گژھِ آسُن وُشکہٕ، اَتھ گژھِ آسُن گٮ۪و۔" دَپان چھِس، "ماجی، ژٕ مہٕ کَر، بہٕ گژھَے گُرداو ویلَس منٛز، بہٕ بیٚہمَے دۄہَس تَتہِ، بہٕ چھَلے تَتہِ وُشکہٕ سُے بیٚہو، أسۍ کَرو یہِ، بیٚیہِ اَنَے شےٚ کپ بوتہٕ، أسۍ کَرو۔ یہِ چھِ گژھان پَگاہ کَران یِم صاف صاف، ہُہ یہِ سورُے۔ ییٚلہِ گژھان چھِ تہٕ کَران چھِ، ییٚلہِ سورُے اَنان یہِ اوٹ، اَنان ٲٹِس، اَنان یہِ ٲٹِس ڈاے کٲسۍ، ٲٹِس، اَنان یہِ وُشکہٕ ڈاے چھِ تِم چھَلان تَتھ یَلہٕ وَبیل منٛز، ڈاے بَجہِ تَتھ بَناوان ٲٹۍ کھۄر، یِم چھِ پَتہٕ گرٛٮ۪کنَس بیٚہان تہٕ کَران۔ یہِ چھِ گژھان ہُہ پَتہٕ چھِ راجَس دَپان، وَلہٕ وۄنۍ وٲتۍ ژےٚ واریاہ تنٛگ لوکھ ژٕ، وَلہٕ وۄنۍ کَرَکھ چَکرا۔ نہ، وۄنۍ چھُنہ سَمسُن روٹھ پٮ۪وان۔ نہ، ژھانٛڈُن، یِم کَرَن، ژٕ وَلہٕ کَر چَکرٕ ہنا۔ یہِ چھُ چَکرٕ ہنا، یہِ چھُ گژھان چَکرٕ ہنا کَرنہِ۔ أمِس چھِ دِوان یِم چَکرٕ ہنا کۭتِس تہٕ یہِ چھُ وارٕ وارٕ چَکرٕ ہنا کَران۔ یہِ چھُ پَکان پَکان سونٛچان، مےٚ کیٛاہ گوٚو، میٛانٮ۪ن شُرٮ۪ن کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو۔ أمِس چھُ اَتہِ یِوان واریاہ یہِ پَن یِوان۔ بوٚڑ پَن یِوان زنٛگَن سٲرسٕے وَلنہٕ۔ بہٕ چھُس دَپان، اَما یہِ پَن کِتھ پٲٹھۍ آو مےٚ وَلنہٕ؟ اَما میٛٲنۍ زَنان تہِ ٲس نا یہِ پَن کَران، اَتھ پَنَس کوتاہ مہِما چھُ یہِ پَن۔ یہِ پَن اوس نا میٛٲنۍ زَنان تہِ دِوان، یہِ پَن کَران یہِ، کَتان یہِ پھَبہٕ پھَبہٕ۔ یہِ پَن چھَنہٕ آسان کَتان۔ سۄرُپھ وولنہٕ أکۍ اِنسان۔ یہِ اوس نا میٛٲنۍ پَن، مگر مےٚ گوٚو خبر کیٛاہ اہم تَتہِ، اہنکار گوٚو مےٚ۔ مَنَس منٛز گوٚو، مےٚ کوٚر اَصلی یہِ، مےٚ کوٚر ژھوٚٹ، شوٗژ کوٚر، ژھوٚٹ کوٚر، مےٚ گوٚو مَنَس منٛز تہٕ مےٚ نیوٗکھ سورُے راجسٕے۔ نہ چھِ مےٚ شُری، نہ چھِ مےٚ زَن، نہ چھِ مےٚ کانٛہہ چیٖزٕے نہ کینٛہہ۔ یَپٲرۍ چھِ یہِ گژھان یہِ زَنان، یہِ چھِ کَران، یِم چھِ کَران ماجہِ، یِمَن چھِ نیران زٕ روٹھ ہن تہٕ أڑ روٹھ ہن، ڈاے روٹھ ہن چھِ کَران چھٔلِتھ چھٔکِتھ صاف واف کٔرِتھ۔ یہِ چھِ زَنان کوٗر کَران چھِ پرٛیپُن ویپُن، یہِ چھَس مٲج دَپان، کوٗرِ تھاو یَتھ کرٛیٚجہِ لیٚنہِ تَل۔ یہِ چھِ تھاوان کرٛیٚجہِ لیٚنہِ تَل۔ شامَس یِہوٚے چھُ یہِ گَڈٕ آسان کرٛیٚجہِ لیٚنہِ تَل تھاوان۔ یِتھَے پٲٹھۍ یِہوٚے چھُ یہِ، نہ یہِ، کیٛاہ چھِ وَنان یہِ، دیٖپ گَرَس ماجہِ ہُنٛد چھُ یِہوٚے یہِ کَنہِ پوٗر۔ کَنہِ پوٗر چھُنہ ٲیِتھ تھوٚمُت، یِہوٚے کَنہِ پوٗر۔ کَنہِ کھٔنۍ چھَنہ گژھان گُرتا بیلہٕ منٛز کَڑان کینٛہہ۔ یِہوٚے چھُ یہِ کَنہِ پوٗر۔ اَتھ چھُ مَے کَنہِ پوٗرِس۔ یہِ چھِ گژھان تہٕ یہِ چھِ تُلان یہِ کَنہِ پوٗر، یہِ چھِ تُلان یہِ، یہِ چھِ شامنَس گژھان یاربل وَسان، یہِ چھِ تُلان پھوٚت، دَپان چھِس، "مٲجی، اَتھَے چھُ وٕچھی مٲجی، اَتھَے گوٚو مےٚ سۄنہٕ سُنٛد روٹھ۔" یِتھ پٲٹھۍ تٔمِس ہُپٲرۍ چھِ رازَس گژھان، شیٚچھ واتان، کِہیٖنۍ نہ سا چھُے نہٕ ژےٚ کوٚرمُت۔ ژےٚ ہسا چھُے سورُے، یہِ اوسُے ژٕ کوٚرُکھ، یہِ ژٕ بَران، ژٕ کوٚرُکھ بیٚیہِ دفترَس منٛز بَران، ژٕ اوسُے یہِ اَپزُے۔ تِتھَے پٲٹھۍ ٲسۍ کَران ڈیزی تہٕ ہان۔ اگر أمِس ہان کانٛہہ کٔرمٕژ چھِ، أمِس تہِ اَنہٕ گٔے، أتہِ کٔرۍتَن بہرحال، أمِس تہِ گٔژھۍتَن بیٚیہِ نوکری منٛز سورُے غم تہٕ فِکر، شِکَست زنٛگہٕ۔ اگر اولاد رنٛگ دیُتنَس سُہ دۄہ، أمِس دیٖتَن وۄنۍ۔ سارنٕے گٔژھۍتَن ٹھیٖک۔ سٲری یور وٲتۍ سا۔ بہٕ تہِ کَرٕ تِمَن فٔسٹ پُزیٖشَن، فٔسٹ پُزیٖشَن۔ بیٚیہِ زیٖنۍتَن نوکری، بیٚیہِ اَسان تہٕ گِنٛدان۔ أمۍ ہیوٚتُن کجابہٕ، تَتھ کجابَس ووٚن تٔمۍ پوٗرٕ نَکھٕ، یہِ چھُ وَنان بہٕ کٕنہٕ کٕنہٕ، تَتھ وۄنۍ کَر چھُ وۄنۍ ٹھیٖک چھُ، وۄنۍ ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ، کینٛہہ چھُنہٕ پَرواے۔ بَس یِتھ پٲٹھۍ ٹرٛوچھُن، سُہ پٲٹھۍ ٹرٛوچھ سارنٕے، سارنٕے، سارنٕے۔ سارنٕے گژھِ سورُے گژھِ تِتھَے ٹھیٖک۔ پٲٹھۍ کٔر تِمَن سارنٕے وُر وَر۔ کھیوٚن وارٕ روٗد تہٕ مان ژٕ، پوٚپَس چھُ تَران سۄ بُدی، بُدی کٲنٛسہِ تَران۔ أمِس تہِ کٲنٛسہِ تَران گرٛٮ۪کھ پیٖڑا، أمۍ تہِ کٔر تَران کینٛژھا۔ سٲری کٔرۍ تَن خۄش پٲٹھۍ۔ سٲری وارٕ وَتہِ تہٕ سانہِ سۄ تھاوٕنۍ تہٕ پھۄلٕنۍ۔ میون پَرِوار گۄلابٕے۔ سارنٕے ہُنٛد، ہر کٲنٛسہِ ہُنٛد پَرِوار ٹھیٖک روزُن۔ یُس ییٚتٮ۪تھ چھُ میٲنۍ دُشمَن تہِ روزٕنۍ گۄڈٕنٮ۪تھ مُسلمان، اَدٕ ہُم۔ نَوٕنۍ پھۄلٕنۍ موٗجوٗد روزٕنۍ۔ سۄکھ تہٕ سَمپدا سارنٕے، سارنٕے۔ ہَرِ بَد۔ یِتھ پٲٹھۍ تٔمِس ٹرٛوچھوکھ سۄن ژھُنُن، تِتھ پٲٹھۍ ژھُنُن سٲنِس پَرِوارَس، میٛانٮ۪ن گۄلَن تہٕ گۄلابَن۔ نَوٕنۍ تہٕ پھۄلٕنۍ۔ مےٚ آسہِ یہِ غلطی گٔمٕژ، معٲفی دِیِو، لَگی بَلایہِ۔ نَوٕنۍ تہٕ پھۄلٕنۍ۔ دود تہٕ دَگ کٔر ژٕ، مےٚ چھےٚ ژےٚ حوالہٕ، حوالہٕ چھےٚ۔ تیٚلہِ چھےٚ ڈیڈِس نِش حوالہٕ، حوالہٕ چھےٚ۔ وۄنۍ چھا؟ بوٚڑ بارٕ۔ ہاں؟ سۄکھ تہٕ راحت پٲیِز۔ وۄنۍ چھا؟ ہاں؟ ترٛاے وارٕ کار ژٕ وَن گۄڈٕنٮ۪تھ مےٚ۔ ترٛاے وارٕ کار۔ وۄنۍ چھُ ژےٚ تھوٚومُت کَتہِ نمسکار؟ Very good, very good. Very good. چلو۔ مےٚ چھُ گَڈَس پانَے بَنومُت۔ کھوٗپرِ وۄنۍ وَنو وَلہٕ بہٕ کَرٕ یَتھ منٛز۔ کیٛاہ چھُ وَنان؟ تَرو پوٚپا، تھاوُن سۭتۍ۔ کَر دِ، کَر دِ۔ واے واے، مَس کِتھ پٲٹھۍ؟ چلو، کینٛہہ چھُنہٕ پَرواے۔ یہِ کِتھ پٲٹھۍ؟ مےٚ دوٚپمَس، اَتھ چھُ یہِ گٮ۪و ترٛاوُن۔ Okay, okay. مطلب،